مےٚ چھُ ناو بِلال احمد ہُرا، بہٕ چھُس روزان تِلسرا چارِ شریٖف۔ جِناب، أسۍ چھِ پیٖڑ در پیٖڑ یَتھ کارَس سۭتۍ وٲبِستہٕ۔ وٕنکیٚس چھُ ٲرَن ہُنٛد سیٖزَن، یُس چھُ 1 جُلاے پٮ۪ٹھ گژھان سیٖزَن سِٹاٹ۔ کَم سے کَم چھُ آسان یہِ یوٗت کال یہِ ہیوٚر واتان چھُ سانہِ ہیٚرِ پہٲڑی علاقَس تانۍ، تیُت کال چھِ اَتھ لگ بگ اَکھ رٮ۪تھ لَگان سیٖزنَس۔ یَتھ منٛز چھُ ساروی کھۄتہٕ اَہم مَسلہٕ حظ اَسہِ ایٚگرِکَلچَر، ہاٹِکَلچَر۔ یِمَن یِم سِکیٖم چھِ یِم چھَنہٕ اَسہِ تانۍ واتان کِہیٖنۍ۔ یِمَن سِکیٖمَن ہُنٛد گوٚژھ اَسہِ فٲیدٕ واتُن۔ یَتھ منٛز چھِ خرچہِ یِوان، زیادٕ خرچہِ۔ اَہم مَسلہٕ، یۄس پیٖٹ اَسہِ ٲس بَنان رۄپیَن 30، سۄے پیٖٹ وٲژ اَسہِ 90-70 ہَتَس پٮ۪ٹھ تہِ گوٚو۔ یِہُس مال کَم آسنٕکۍ باوجوٗد گٔے مارکیٹَس منٛز پیٹٮ۪ن ریٹ کَم، مگر اَتھ چھِ باقٕے خرچات یِوان، کھادِ خرچہِ، دَوا خرچہِ۔ دَوا چھِکھ اَسہِ وٕنیُک تانۍ 10-12 دَوا۔ یوٗت خرچہٕ أکِس أکِس سُپرے چھِ لَگان اَسہِ 50-50 ساس، 30-30 ساس، 40-40 ساس۔ ییٚمِس ییٚمہِ حِساب باغ آسان تَمہِ حِساب چھِ أمِس زیادٕ خرچہٕ لَگان۔ بیٚیہِ حظ چھِ أسۍ گُزٲرِش کَران ایل جی منوج سِنہا صٲبَس، خاص طور پَر ییٚتہِ ایڈمِنِسٹریشنَس، اَسہِ کٔرِو سا ہیٚلٕپ، کِسانَن کٔرِو ہیٚلٕپ۔ کِسانَن اوس یُس مال درٛاو یہِ ہَسا کوٚر ڈوٹھَن برباد۔ کینٛہہ ایریا رٔٹِن، اَتھ منٛز چھِ فروٗٹ گرٛوَر، کِسان، ایٚگرِکَلچَر، ہاٹِکَلچَر، یِمَن حظ گوٚو نۄقصان زَبردَست۔ أسۍ چھِ وۄنۍ ایڈمِنِسٹریشنَس أپیٖل کَران، یِمَن دِیِو کانٛہہ رِعایت، کانٛہہ سِکیٖم، یِمو سِکیٖمو سۭتۍ یِمَن فٲیدٕ واتہِ۔ بیٚیہِ حظ چھِ اَسہِ خاص طور پَر یُس یَتھ گامَس منٛز بہٕ روزان چھُس، تَتھ چھِ وَنان تِلسرا چارِ شریٖفَس لَڑِ۔ اَسہِ چھُ اللہ تعالیٰ ہَن اَکھ عنایت کٔرمٕژ، اَسہِ چھُ اَکھ جان میوٕ دیُتمُت أمۍ، یَتھ ناو چھُ ناک کشمیٖری۔ سُہ چھُ واریاہ بہتریٖن، یُس دُنیاہَس منٛز، ہِندُستانَس منٛز کیٛاہ، دُنیاہَس منٛز چھُ مشہوٗر۔ ییٚمِچ ڈِمانٛڈ دہلی، پرٛٮ۪تھ کُنہِ مٔنڈی، ہِندُستان کٮ۪ن یِم سٹیشَن چھِ مٔنڈِیَن ہِنٛدۍ، تِمَن منٛز چھِ بہتریٖن ڈِمانٛڈ روزان۔ بہٕ چھُس عبدالحمیٖد میٖر، ہانجورا پٮ۪ٹھ۔ أسۍ چھِ یہِ ٲر کٲم کَران، اَسہِ ووت واریاہ کال کَران، 20 ؤری وٲتۍ أسۍ کَران۔ ییٚلہِ أسۍ باغَن منٛز واتان چھِ ہٮ۪نہٕ خٲطرٕ، باغہٕ وٲلِس نِش، باغہٕ وول چھُ دَپان مےٚ حظ آو یوٗتاہ، مگر ریٹ چھِ روزان ییٚتی باغَس منٛزٕے۔ مگر ییٚلہِ أسۍ پَتہٕ مال سوزان چھِ، أسۍ وَنان چھِ یِمَن خرچات حظ چھِ اَسہِ یِوان ییٖتیٛاہ۔ لاگ چھُ زٔمیٖندار دَپان مےٚ تہِ آو نہٕ کینٛہہ، مگر مار چھُ گژھان اَکثر یہِ باپٲری یُس ہٮ۪نہٕ وولٕے چھُ آسان۔ ییٚلہِ أسۍ ییٚتہِ ہٮ۪وان چھِ ریٹ، أسۍ دَپان چھِ کٲنٛسہِ 500 رۄپیہِ، 600 رۄپیہِ کرٛیٹَس دِوان، اَسہِ چھُ دَپان یہِ باغہٕ وول، نہ حظ آز چھُ 100 رۄپیہِ کرٛیٹ۔ مگر یہِ ییٚلہِ أسۍ دِلہِ واتان چھِ، اَسہِ چھِ یِوان 100 رۄپیہِ، 250 رۄپیہِ ڈَبَس۔ ییٚلہِ أسۍ خرچہِ لَگان چھِ، اَسہِ چھِ 150 رۄپیہِ لَگان ڈَبَس خرچے یوت۔ پَتہٕ ییٚلہِ وٕچھان چھِ أسۍ باپٲری چھِ گژھان اَتھ منٛز مارٕ، اَسہِ چھُ پَتہٕ لاسٹَس آسان 0۔ وٕنکٮ۪ن چھِ گژھان ییٚکیٛاہ وٕنکٮ۪س چھِ ٲر سیٖزَن چَلان، سٮ۪نٹرٛوز ٲرَن ہِنٛز چَلان سیٖزَن، تہٕ وٕنکٮ۪س چھِ أسۍ باغہٕ وول وَنان یَپٲرۍ کِنۍ یوٗتاہ چھُ مےٚ یِوان۔ بہٕ چھُس دَپان ژٕ دِ حظ تٔمسٕے ییٚلہِ ژےٚ یوٗتاہ دِوان۔ کینٛہہ لُکھ آسان کانٛہہ تہِ کٲم کَران اَتھ بارَس منٛز، مگر أسۍ چھِنہٕ تہِ کَران، اَسہِ پٔے 20 ؤری کَران یِہوٚے کٲم۔ تہٕ بیٚیہِ ییٚلہِ پَنٕنۍ حالات پَتہٕ لاسٹَس وٕچھان، پَتہٕ چھُ آسان مےٚ وٕچھان مےٚ چھِ خرچے گژھان چَنہٕ منٛزکُے خرچات، پَتہٕ چھُنہٕ ہٮ۪کان بہٕ دُبارٕ کینٛہہ کٔرِتھٕے۔ وۄنۍ کَتہِ اَنو أسۍ دۄہَے بٮ۪نٛکُک قرضہٕ، تیٚلہِ چھِ أسۍ مٲلی جٲنی گژھان نۄقصانات۔ اِنشاء اللہ دَپان أسۍ پرٛٮ۪تھ کُنہِ تہِ ایڈمِنِسٹریشنَس، گورمٮ۪نٛٹَس چھِ أسۍ وٕنکٮ۪س وَنان اَسہِ مَتھ کٔرۍ تو پرٛابلِم دۄہَے دۄہَے۔ پَرسہٕ پٮ۪ٹھ وٲتۍ نَم 2-3 ؤری فرٛوٗٹَس منٛز گژھان واریاہ پرٛابلِم، باپٲرۍ گٔے اَکثر خراب۔